السلام علیکم. وعلیکم السلام. تُہۍ ٹھیٖک؟ شُکُر خۄدایَس کُن. ژےٚ ووتُے مےٚ واریاہ کال ییٚتٮ۪ن وٕچھان. مےٚ چھُ باسان ژےٚ چھِ کیٛاہ تھانۍ ژھٹھ ژھٹھ. خٲرٕے چھا؟ ہے مَٹر پھوٚلا. مَٹر پھوٚل سَر ہسا چھَم نہٕ کیٚنٛہہ. ییٚمِس ہا مےٚ کوٚرمُت ییٚمِس ییٚمِس ہا اچھا ییٚمِس ووت ژےٚ کُن اَکھ گٲنٛٹہٕ وٕچھان. اَہن اَتھ جایہِ اچھا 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 ژٕ چھُ کِتھ پٲٹھۍ وٕچھان؟ ژےٚ وٕچھان مے وٕچھان کیٛاہ روٗوٕے ژےٚ تَتہِ ژےٚ کَتہِ چھے وٕچھان؟ ژےٚ چھے نہ پَیی یہِ کَس کُن چھُ وٕچھان؟ مےٚ چھُنہٕ تَران فِکرِ ژٕ چھُکھ وَنان یہِ چھُ مےٚ کُن وٕچھان. کٲنٛسہِ کیٛاہ وَننہٕ کٲنٛسہِ ہَتا یہِ کیٛاہ چھُ ییٚتہِ بہٕ وَننہٕ کٲنٛسہِ کِہر ہووُے ژےٚ یارٕ ژٕ چھُکھ وَنان کٲنٛسہِ یِمو وَن وٕچھِ یارٕ میانہِ یہِ ژٕ سَمجان چھُکھ یہِ چھُنہٕ تہِ کیٚنٛہہ یہِ حظ چھُ گُڈِنۍ گُڈنہِ چھِ لٲگِتھ پَلو یہِ چھُ ییٚتہِ دُکاندار أتھۍ چھِ أدرٕ لٲگِتھ گُڈِنۍ أمسٕے چھِ لٲگِتھ پَلو یہِ چھو گُڈِنۍ ژےٚ ما چھُے شک یہِ چھِ اَتہِ یہِ ہے بَلایا لَگے ہے کَتھا وَنے ہے نہ کٲنٛسہِ وَنہٕ ہے یہِ حظ چھُ مےٚ أزتُک معاملہٕ ہے مےٚ کَتہِ پرٛوٚوُت یہِ چھُ گُڈِنۍ ہے مے باسیو یہِ چھُ بٔڑۍ لٔڑکی ہے وٕچھ کِس چھُ شوٗبہِ دار اَہن حظ ٲسۍ شوٗبہِ دار تہٕ اَدٕ کیٛاہ آسہِ یہِ حظ چھُ گُڈِنۍ ژےٚ اوسُے شک یہِ چھِ مےٚ وٕچھان یہِ حظ چھُ أمِس پَلو لٲگِتھ تَوَے چھِ یہِ نٮ۪بر کُن تھٲومٕژ أمۍ دُکاندارَن شووَس کیٛاہ روٗوٕے ژےٚ یہِ نہ وَ کٲنٛسہِ کیٚنٛہہ وَنان ژھۄپ ژھۄپ کٔرۍ أزتُک معاملہٕ بہٕ نیرا نہ اَدٕ کیٛاہ ییٚتی بیٚکھٕ نیر تہٕ بِسمِ اللہ کٔرِتھ ییٚتٮ۪ن کیٛاہ چھُے کَرُن نہ وٕچھ واللہ چھُے کیٛاہ روٗو أمِس أزکٮ۪ن لُکَن کیٛاہ روٗو جوانَن أزکٮ۪ن کیٛاہ روٗو یہِ چھُ ییٚتٮ۪ن دُکاندارَن گُڈِن تھٲومٕژ أمسٕے چھِ پَلو لٲگِتھ أمِس گوٚو شک یہِ چھِ لٔڑِس کوٗتاہ ٹایم کوٚرُن ضایہِ أمِس گُڈنہِ پٮ۪ٹھ مےٚ چھُنہٕ تَران فِکرِ بَنہِ کیٛاہ أمِس أزکٮ۪ن لُکَن کیٛاہ بَنہِ ہے یہِ گوٚو مظہری جلال ہے یہِ چھُ غلط گژھان کَم سے کَم ہیٚیِو گاڑٮ۪ن کٲم موج کۄس گٔے بیٚنہِ کۄس گٔے گُڈِنۍ کۄس گٔے کوٗر کۄس گٔے أسۍ چھِنا ماجہِ بیٚنہِ وٲلۍ أمِس چھُنہٕ تَران سَمجھی